درہم۔ کیٛاہ ونان؟ تفسیٖر کیٛاہ کران؟ فرماوان، قد جاءکم من اللہ نور، ھو نور النبی صلی اللہ علیہ وسلم۔ یہِ ہسا چھُ کُہُنٛد نوٗر؟ جناب محمد رسول اللہ صلی اللہ۔ کٲنٛسہِ ما آسہِ وُچھُن، سُہ کھُلٲیِن تفسیٖر جلالین، سُہ أنِن عربی تفسیٖر، سُہ خرچٲیِن رۄپیَس 2000، رۄپیَس 3000 خرچٲیِن، شرح أنۍتَنَس، شرح پٔرۍتَن۔ أسۍ دِمو دٔلیٖل قرآن تہٕ حدیث۔ جلد صفحہٕ نمبر چھُ 111 پٮ۪ٹھ لیکھان، دَپان، اَمہِ نوٗرٕ سۭتۍ چھُ مُراد جناب محمد رسول اللہ۔ صلی اللہ۔ کٔژ تفسیٖر گٔے؟ پانٛژھ تفسیٖر۔ شیٚیِم تفسیٖر مفسر قرآن علامہ محمد آلوسی بغدادی علیہ رحمہ و رضوان، تفسیٖر روح المعانیَس اندر لیکھان، جلد نمبر 2، صفحہٕ نمبر 87 پٮ۪ٹھ، دَپان، اَمہِ نوٗرٕ سۭتۍ چھُ مُراد محمد رسول اللہ صلی اللہ۔ صلی اللہ علیہ وسلم۔ اتنا ہی نہیں، بلکہ ستم تفسیر دان علامہ اسماعیل حقی علیہ رحمہ و رضوان تفسیر روح البیانس اندر لیکھان، جلد نمبر 1، صفحہ نمبر 48 پٮ۪ٹھ، دپان، نوٗرٕ سۭتۍ چھُ مراد جناب محمد رسول اللہ صلی اللہ۔ صلی اللہ علیہ وسلم۔ ٲٹھِم تفسیر دان امام ابو محمد بغوی علیہ رحمہ و رضوان، تفسیر معالم التنزیلس اندر، جلد نمبر 2، صفحہ نمبر 23 پٮ۪ٹھ، دپان، امہِ نوٗرٕ سۭتۍ چھُ مراد محمد رسول اللہ صلی اللہ۔ صلی اللہ علیہ وسلم۔ امام قاضی عیاض علیہ رحمہ و رضوان شفا شریفس اندر لیکھان، دپان، نوٗرٕ سۭتۍ چھُ مراد محمد رسول اللہ۔ صلی اللہ۔ یُس مےٚ ریفرنس 10 دِژ، دٔہِم ریفرنس چھِ تفسیر بیضاوی۔ یہِ تفسیر اتھینٹک تفسیر ماننہٕ چھُ یِوان۔ اتھ تفسیرس تہِ چھُ ہر کانٛہہ مانان متفق اتھ پٮ۪ٹھ۔ دپان امام بیضاوی علیہ رحمہ رضوان، امہِ نوٗرٕ سۭتۍ چھُ مراد محمد رسول اللہ۔ صلی اللہ۔ اور کتاب مبین سۭتۍ چھُ مراد جناب محمد، کتاب مبین سۭتۍ چھُ مراد قرآن مجید۔ وۄنۍ گوٚو نوٗر، گوٚو ثٲبت کیٛاہ گوٚو نوٗر سۭتۍ محمد رسول اللہ۔ صلی اللہ علیہ۔ وۄنۍ یہِ نوٗر اوس کتہِ؟ نوٗر کپٲرۍ آو؟ یہِ کر اوس؟ یہِ بنیو ٲخرن کِنہٕ اولن اوس یہِ نوٗر؟ تہِ تہِ کرو گۄڈٕ بیان۔ أسۍ چھِ ہر کانٛہہ میٖلاد کران بیان۔ چھِنا کران میٖلاد بیان؟ مناوان چھِوا؟ آز دِمو دٔلیٖل۔ تۄہہِ چھُو ونان، ہے، پیغمبرو منووا، صحابو منووا؟ بہٕ ونے خۄداین منوو۔ مگر یِم فتوا لگایا، دِم مےٚ قرآن سۭتۍ دٔلیٖل۔ ییٚلہِ رب الکائناتن عالمِ ارواحس منٛز کائنات